صوفیزم کا مطالعہ کرنا چاہتے ہو تو اس بات کو سنیے۔ کسی درسگاہ میں پڑھا نہیں ہے، کسی یونیورسٹی میں پڑھا نہیں ہے، لیکن مجھے لگتا ہے، مےٚ چھُ باسان حدیثُک ترجمہٕ چھُ کران اتہِ شمس فقیٖر رحمت اللہ علیہ۔ دوٚپُن، ہتا وقتٕکۍ عزیٖز، یتھ دُنیاہس ژٕ لول بران چھُکھ، وُچھ کیٛاہ ووٚنُن۔ دوٚپُن، ہتا یتھ فناہس مہٕ لگ پتہٕ۔ دوٚپمس کیٛاہ؟ دوٚپُن، فان کرِ عالمس۔ یہِ چھُ فنا گژھن وول۔ آسی شبِ جمعہ۔ کُس دۄہ؟ ہُنۍ چھُ فان کرُن یے۔ تٔمِس چھُ یہِ فان کرُن، مگر فان یس بنہِ تتہِ۔ ہے، کر کتھ۔ فان یس، تس کمیُک چھُے طمع؟ اکھ دما از ولہٕ، یہِ چھُ the complete way of life, the complete way of salvation, the complete code conduct of life. اگر ژےٚ زندگی گُزارٕنۍ چھے، کٔرِو کتھ، اگر ژےٚ، وَلہٕ ہیٚچھ، ژےٚ چھُے برٛونٛہہ کنہِ ہٲوِتھ محمدُر۔